إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هو الذي أرسل رسوله بالهدى رسوله بالهدى ودين الحق ليظهره على الدين كله وكفى بالله شهيدا محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم ارزقنا فإنك خير الرازقين اللهم انصر الإسلام والمسلمين اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا شافي الأمراض اشف أمراضنا يا شافي الأمراض اشف أمراض الحاضرين الغائبين يا حلل المشكلات حل كل مشكلاتنا يا حلل المشكلات حل كل مشكلاتنا اللهم اغفر لنا ولوالدينا
اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا وصلى الله على النبي وعلى آله وصحبه اجمعين آمین یا رب العالمین بے شمار حمد و ثنا تعریف تحمید تقدیس کائنات کس لا شریک رب العالمینس یس لا شریک آسنس سیت سیت لا زوال تی بے مثال تی مدبرن بلا وزیر تی کانچس نے شریک نہ ولین اندر نہ موجودین اندر نہ ین والین اندر تمام حضرات انبیاء کرام علیہم الصلاۃ والسلام امت محتاج اللہ تعالیٰ سنس دربار اندر تمام صحابہ کبار بزرگان دین اولیاء کاملین امت محتاج اللہ تعالیٰ سنس دربار اندر دنیہ تمام حکمران یم تہ محتاج اللہ تعالیٰ سنس دربار اندر کانس کن محتاج آس نش منزت پاک حضرت اللہ جل جلالہ جل شانہ اچھ فرض زانت اللہ تعالیٰ سنس وحدانیت بیان کرن مٹ زانن اللہ تعالیٰ سند ربوبیت تو الوہیت ذات صفات اندر تسند لا شریک آسن مٹ زانن پانس فرض زانن پانس امہ پت ات عقیدس آبیری کرنچ ذمہ داری اس ترامز حضرت رسول رحمتن صلی اللہ تعالیٰ علیہ وآلہ وسلم امسی رب العالمین اس کن بے شمار تعریف و تحمید یم دین اسلام تمام انبیاء کرامن ہم دین بنو مگر شریعت کرن الگ الگ مقرر اچھسوی شریعت اپناون تت شریعت اس پیٹ پکن سوی شریعت عملاون اس اس وراثتن ترو حضرت رسول رحمتن صلی اللہ علیہ وسلم یعنی کتاب اللہ بے سنت حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم کتاب اللہ کی امی اللہ تعالیٰ سند آخری پروگرام بنیاد شاک عقیدہ یعنی اسلام بنیاد یت ونیو فاؤنڈیشن سٹون تی سنگ میل یل کارگر انجینئر کن جائی بنیاد تراون ات پیچھ عمارت کھڑا سپدن اسلام بنیاد چی عقیدہ توحید اگر یہ صحیح اس ات پیٹ کھڑا سپدن واجن عمارت آس مضبوط ساس صحیح ہرگاہ یہ عقیدہ غلط اس ات پیٹ کات عمارت کھڑا کرن آس فضول تو بیکار بین لفظن اندر کشت اول چون نہد معمار کج فارسی اس اندر ونن کشت سیر اکس یا کنگ تک ونت کشت اول چون نہد معمار کج دپن ہرگاہ دسلس انجینئرس کن بلڈنگ ہز گوڈنچ کن گوڈنچ سیر غلط گئی تا سریا میروت دیوار کج آسمان تان تی دیوار کھاڑ مگر سہ توت ہول سہ ناپائیدار پائیدار آس یل ات گوڈنچ کن راش کر یہ سوچت سمجھت لاگ
تہ اسلام گۄڈنِچ کٔنۍ چھِ عقیدے توحید امی عقیدٕچ تشہیر کٔر امی عقیدُک تعبیر کوٚر بیان خاتم النبیین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تِمو تمام انسٲنیتس پیغام دیُت گارِ ہرا پٮ۪ٹھٕ اقرا باسمِ ربک الذی خلق اگرچہ امہِ ساتہٕ سپُد نہٕ اعلان مگر پتہٕ برونٛہہ پہن ییٚمہِ عقیٖدٕچ تِمو بُنیاد ترٲو أتھۍ چھِ أسۍ بیٚیَن لفظن اندر ونان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یِہوے چھُ سُہ کلمہٕ یتھ پٮ۪ٹھ آز تہِ تمام اہل اسلام متحد ہیٚکن سپدِتھ یعنی سۄ کتھ سُہ کلام سُہ پروگرام یتھ اندر کٲنٛسہِ اختلاف چھُنہٕ پانہٕ وٲنۍ کلمے طیبہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اقرا پتہٕ برونٛہہ پہن پٔکِتھ ییٚلہِ نٲزِل گوٚو یا ایوہ المدثر یا ایوہ المزمل وۄنۍ آو اعلان کرنہٕ وۄنۍ کٔرِو حظ پننہِ نبوتُک اعلان یا رسول اللہ صلی اللہ علیہ وسلم تہٕ لوٗکن دِژٕکھ دعوت یا ایوہ الناس قولوا لا الہ الا اللہ تفلحون اے کائنات کیو لوٗکو اقرار کٔرِو تسلیم کٔرِو کانٛہہ نہٕ معبوٗدِ برحق سِوایہِ حضرتی اللہ أتھۍ اندر چھُ تُہُنٛد نجات دُنیٲیی نجات اُخروی نجات أتھۍ کلمس اندر بیٚین احادیٖثن اندر آمُت تملک العرب والعجم سورُے عرب یی تۄہہِ زیرِ نہٕ یِن سٲرسٕے عربس پٮ۪ٹھ کٔرِو تُہۍ حُکمرٲنی تمام عجمس پٮ۪ٹھ گٲڑِو تُہۍ پننہِ کامیٲبی ہِنٛدۍ جنڈٕ مگر شرط چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اور یِمو لوٗکو یہِ تمہِ ساتہٕ قبوٗل کوٚر زیٚیہِ پٮ۪ٹھ ہیوٚن چھُ یہِ بَڑٕ آسان مگر عملہِ اندر اَنان چھُ یہِ کارِ دارد یِمو لوٗکو یہِ تمہِ ساتہٕ قبوٗل کوٚر تِمنٕے پیوٚو ناو صحابت الکبار رِضوان اللہ تعالیٰ علیہم اجمعین امہِ پتہٕ ٲسۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ احکام نٲزِل گژھان اتھ ٲسۍ نہٕ کانٛہہ طور دِوان صحابہِ کبار عملہِ اندر اننس چاہے سُہ معراج کِس موقعس پٮ۪ٹھ نٮ۪ماز ٲس یا زکات اوس یا بیٚیہِ کینٛہہ چیٖز یِم حرام کرنہٕ آیہِ مکہ المکرمٕچہِ زندگی اندر یا مدیٖنے طیبہ وٲتِتھ صحابہِ کبار ٲسۍ نہٕ پتہ خۄش چیٖنی کران ہے آز تانۍ کیازِ اوس جٲیِز ہے سانیو پرانیو کیاہ کریاو فلٲنۍ صٲب چھا یہِ مانان فلٲنۍ پیغمبرن تہِ چھا یی ووٚنمُت نہ احکامات ٲسۍ نٲزِل گژھان صحابہِ کبارن ہِنٛدٮ۪ن گوشہِ مُبارکن اندر آواز واتان عمل پیرا سپدان تمام صحابہِ کبار رِضوان اللہ تعالیٰ علیہم اجمعین ییٚمہِ ساتہٕ شراب چھُرمہٕ نٲزِل گٔیہِ مدیٖنے طیبس اندر امہِ پتہٕ پرارے نہٕ صحابہِ کبار قونوٗن سٲزی وۄنۍ کرو گۄڈٕ پارلیمنٹس منٛز پاس یا کرو اسمبلی اندر پاس یا ہیمو لوٗکن راے اتھ مُتعلِق نہٕ اعلان آو عرشہِ مجیٖد پٮ۪ٹھ گوٚو قانوٗن نٲزِل شراب حرام دپان یِم کترٕ امہِ ساتہٕ کٲنٛسہِ ٲسس اندر تہِ ٲسۍ یِم کترٕ تہِ دِتِن نٮ۪بر لٲیِتھ یہِ اوس اتباعِ رسول اللہ صلی اللہ علیہ وسلم نَٹٮ۪ن تہٕ نارٮ۪ن اندر یُس سٹوریج اوس یعنی شراب یِمن دُکانن یِمن گرن اندر اوس مگر ییٚلہِ شرابٕچ حُرمت نٲزِل گٔیہِ یہِ اوس امی عقیٖدٕ کہِ برکت عقیٖدٕ تِہُنٛد اوس مضبوٗط
یکدم ٲسۍ تِم حلالس حلال حرامس حرام زانن اور پتہٕ ٲسۍ نہٕ اتھ متعلق کُنہِ قٕسمُک ذرا تہِ روریٲیی کران سود گوٚو حرام یِمن نِش یِم پونٛسہٕ بقایا ٲسۍ حضرت عثمانن کوٚر اعلان مسجِدِ نبویس اندر ہے میٲنۍ پونٛسہٕ یِمن سوٗدس پٮ۪ٹھ ٲسۍ کیازِ توٚتتھ تانۍ اوس سوٗدی کاربار چلان وۄنۍ ییٚلہِ حرام گوٚو حضرت عثمانن کوٚر مسجِدِ نبویس اندر اعلان سۄ بُنیٲدی رقم ہیٚتھ گٔے تِم پونٛسہٕ تِمنٕے ماشاء اللہ اکھ گٔیو دپیکھ سوٗد چھُو نہٕ مےٚ وۄنۍ ضروٗرت دوٚپُن یۄس اصل زر اوس مےٚ دیُتمُت کٲنٛسہِ پلزن خٲطرٕ سُہ تہِ گوٚو تِمنٕے ییٚلہِ سوٗد حرام کوٚر رب العالمیٖنن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم عقیدٕچ تفسیٖر عقیٖدُک تشہیٖر عقیٖدُک نتیجہِ گۄڈٕ ییٚلہِ عقیٖدے توحیٖد مضبوٗط اوس حضرت سُلیمان سُلیمان بِن عبدالملک حُکمرانا خُلفاے راشدیٖنن پتہٕ سُلیمان بِن عبدالملک یہوے چھُ کعبس کران طواف عربُک بادشاہ امہِ ساتہٕ حُکمران امہِ ساتہٕ یہِ چھُ کعبس کران طواف نظر پیٚیَس حضرتِ عاصمس پٮ۪ٹھ یہِ گوٚو عبداللہ بِن عمرٕ سُنٛد نیٚچوٗ فاروقِ اعظمہٕ سٕنٛدِس نیٚچی سُنٛد نیٚچوٗ یہِ تہِ کَرَن تَواف وقتہٕ کِس بادشاہَس پیٚیہِ نظر یہِ چھُ فاروقِ اعظمہٕ سُنٛد پوٗتا نیٚچی سُنٛد نیٚچوٗ یہِ گوٚو طواف کَرَن کَرَن أمِس نزدیٖک اَمہِ پَتہٕ لوٚگُس وَننہِ سلی حاجتن اے عاصم مےٚ وَن پَنُن کینٛہہ حاجتھا یعنی بہٕ چھُس بادشاہ ژےٚ ما چھے کُنہِ چیٖزٕچ ضروٗرت مےٚ وَن عاصم رحمت اللہ علیہ یہِ لوٚگُس بَڑٕ غورٕ سان وٕچھنہِ دوٚپنَس کعبس برونٛٹھٕ کَنۍ وَنیا بہٕ ژےٚ حاجت کعبُک رۄب ترٛاوان أتی عقیٖدے توحیٖد عقیٖدٕچ مضبوٗطی دوٚپنَس ژٕ چھُکھ مےٚ وَنان حاجہِ تھاوان اورے بادشاہ یِوان مےٚ وَن سا کینٛہہ حاجت بہٕ کَرَے ژےٚ روا بہٕ کَرٕ سا کٲم أمۍ دوٚپُس کعبس برونٛٹھٕ کَنہِ وَنیا ژےٚ بہٕ کینٛہہ حاجت ییٚلہِ عرشہِ مجیٖدُک آبہٕ ییٚتٮ۪ن پرٛٮ۪تھ جایہِ سُہ مگر کعبہٕ کِس آنٛگنَس منٛز چھا یہِ مُمکِن میٛانہِ خٲطرٕ کینٛہہ وَنَے نہٕ یہِ درٛاو نٮ۪بر یہِ درٛاو نٮ۪بر طواف کٔرِتھ ییٚلہِ مۄکلے وۄنۍ سَمکھیوس نٮ۪برٕ کَنہِ بادشاہ عبدالملک نٮ۪برٕ کَنۍ سَمکھیوس بادشاہ عبدالملک دوٚپنَس ہے عاصم مےٚ وَن پَنُن حاجہِ تھاوَے وۄنۍ ما چھِ أسۍ کعبہٕ کِس آنٛگنَس منٛز وۄنۍ چھِ أسۍ نٮ۪برٕ کَنۍ مےٚ وَن پَنُن حاجت عاصم لوٚگُس وَننہِ اے بادشاہ مےٚ وَن تہٕ دُنیِہُک کانٛہہ حاجت وَنیا کِنہٕ آخرَتُک حاجت وَنے حاجت چھِ مُختٔلِف ییٚتہِ تہِ چھِ حاجات آسان یِم چھِ عارضی مگر اَصلی حاجات چھِ آخرَتٕکۍ ییٚتیُک حاجت وَنیا کِنہٕ تَتیُک حاجت بادشاہ لوٚگُس وَننہِ نہ سا تَتہِ کِس حاجتَس کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ تَتہِ یُس حاجت آسہِ تَتھ ہٮ۪کہٕ نہٕ بہٕ کینٛہہ کٔرِتھ مےٚ وَن دُنیِہُک حاجت ما چھُے کینٛہہ بہٕ ہٮ۪کہٕ سۄ کٲم کٔرِتھ حضرتِ عاصم لوٚگُس وَننہِ رحمت اللہ علیہ اے بادشاہ کوتاہ نادان چھُکھ ژٕ بہٕ منٛگا تٔمِس حاجت یُس وقتی طور دُنیاہَس اَندَر زیُٹھ کِنہٕ تَس منٛگہٕ ییٚمہِ دۄہ بہٕ دُنیِہِکۍ حاجت تہِ کَرہو روا آخرَتٕکۍ حاجت تہِ کَرہو روا تَمے چھِ أسۍ ہیٚچھنٲومٕتۍ رۄبَن آتِنا فی دُنیا حسنتن و فی الآخرتِ حسنا و قِنا عذاب النار بادشاہ گوٚو تجرُبس بیٚیَن لفظن اندر پانی پانی کر گٔیی مُجھ کو کلندر کی بات پانی پانی کر گٔیی مُجھ کو کلندر کی بات تو جھکا جب غیر کے آگے نہ تن تیرا نہ من
tu juka jab gair ke aage na tan tera na man alama iqbal karan bayan daban yus jiki gairas temi sun pannis wujudas prati pat ka haq pannis jism janas prati ka haq jukun se dar dar bari hazrati allah jal jalaluhu jal shanu بے شمار درود و سلام اس بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم یم اس دین دنیا تمام مسائل بیان کی ہچنے حکمرانن سے کیا کریو محکومن سے کیا کریو عوام الناس سے کیا کریو امیرن سے کیا کریو غریبن سے کیا کریو گرس اندر پنن مالن ماجن ہز فرما برداری لکٹن پہ شفقت کیا ورتویو غریب اسد کیا کریو امیر اسد کیا کریو سوری ہچنو حضرت رسول رحمت صلی اللہ علیہ وسلم پنن حاجات اجو نیول دلک مراد اجو نیول صرف تے صرف در دربار حضرت اللہ رب آز کر سانن بیمارن شفا حاجرن ہندن بیمارن شفا گرن اندر بیمار تیمن شفا رب آئیم بی اولاد تیمن سوز اولاد رب آئیم بی اولاد تیمن سوز اولاد یمن امید بخشومس شد اولاد نرینہ سوزت اولاد صالح سوزت سانن شفیق مالن تماجن کر مغفرت عالمی اسلام اس کر وینکن رب آپنی یری مطا نصر اللہ فلسطین ایک پرسن بچ عرش مجید کی ساگس کن ودن ودن وچن عرش والیا از کر فرن یاری از کر فرن مدد از کر فرن یاری از کر فرن مدد آمین یا رب العالمین امسی رب العالمین سنین تیری پنس بے شمار درود سلام بر ذات اقدس حضرت رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم مضمون سورہ فتح کائی شاید سوریم جمعہ ان کی سائے شرحہ سندر پتمی جمعہ سندر ترو خدب ایسی یتن یلی ایسی بوز حضرت خدیجت القبرہ رضی اللہ تعالی عنہ یلی گئی ورکا بن نوفلس نش حضرت رسول کریم صلی اللہ علیہ وسلم ورکا بن نوفلن کیا ہون بیون پتمی جمعہ سندر لاسٹ رس یتی فاروق اعظم رضی اللہ تعالی عنہ یس اک سات دراو تلوار ہے شہادت اسوات لاون رسول اللہ صلی اللہ علیہ وسلم مگر یہ تلوار ہے دراو چھاکا یس پنن بچن بنائی یتیم پنن گرواج بنائی منڈ برو برو پکن فرماون رسول کریم صلی اللہ علیہ وسلم پریواز کعب کے سانگنے سندر نما بوش کس تلی پانینی ات تاہی کن اتھائی نمس سیٹس ہم سات تیسی یہی تلوار یم سات تیسی یہی تلوار مگر بدلو رب العالمین ہدایت کرس رب العالمین اللہ تعالیٰ کرن بے ہدایت اور ہدایت یم اولاد نا فرمان گمی تیمن برین فرمان بردار بدلو رب العالمین تستائی بدلاؤن ہدایت کرن ورن گئی ابو طالب اس چچ باب اس پنس رسول کریم صلی اللہ علیہ وسلم ہتا از اکی لگی دیت گواہی کلمہ طیبہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم قیامت کی دو حض دمائی بگواہی عرش والیز بروٹ کنی دفاس پیتر شم امین ایمان سبری نجات مگر قرآن مجید ان انکا لا تہدی من احببت یس از تو یسو تاس بین ہدایت کی تاس بین ہدایت کی ولیکن اللہ یہدی من یشا البت رب العالمین یس یسی تاس کری ہدایت حضرت اللہ مگر اچھ کوشش کریں ہدایت کیم سامان تیمو ہوئی گمرہی ہندیم وضاحت تیمو کر اچھ کوشش کریں ہدایت لبن دنوال چپات حضرت اللہ جل جلالہ جل
پتمی جمعہ اوس بہ ون پتہ محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینهم جناب رسول اکرم صلی اللہ علیہ وسلم بیت ہند پاک باز صحابی صحابت الكبار رضوان الله تعالى عليهم اجمعين رحماء بينهم غارن خلاف اسلام دشمنن خلاف تم شدید مگر پانوئی محبت سچ لبریز یہ کمیک اثر اس نرم مزاجی رسول کریم صلی اللہ علیہ وسلم اخلاق حسنہ اخلاق کریمہ اوصاف حمیدہ یہندو اخلاق او سوج بدلے جانی دشمن یم جانی دشمن اس یمن اندر وحشی ناوک سو انسان یم حضرت حمزہ رضی اللہ تعالی عنہ تہند جگر مبارک چوک پنو دندو ست مگر یلی وقت ووت یلی وقت ووت یلی ہدایت کرس رب العالمینن نادم تو شرمند گچت آو یہوئی بنو پت قاتل مسلمہ سے قذاب سو مسلمہ قذاب یہ نبوت دعویٰ کورمت اس یہ رود پت ابو بکر صدیق سندس وقت تائ یہ کئی مور امی واشین یلی ایمان کی دولت سچ مالا مال سپود امی مور پت دبلس بکر برداشی نبی رحمت صلی اللہ علیہ وسلم اس مقابل کرکا نبوت دعویٰ امی مور پت مسلمہ قذاب رحما بینہم پانوئے کتیا شفیق کتیا نرم مزاج کتیا خوب نویسید لبریز ابو سفیان بن حارث یوس پتر برادر تی اس بہ عرض کرن والذین معه بیت ہند ساتھی ابو سفیان بن حارث پتر برادر مگر حنین کس موقع پہ یل مسلمان اندر تھوڑا کھلبلی مچے یوس کن زن پت رکاب نویس تھپ کرت یعنی یہ سواری پر سوار اس جناب رسول اکرم صلی اللہ علیہ وسلم رکاب پرانن معلوم نئے اڈنی کمی پہل رکاب چھوارن یت منز گریس یا وونٹس پیٹ کھسنے ویجی کھور چھو تھاونے ہوئے اچھوانا رکاب ان سات اس یوہی پت اک سات اس زبردست جانی دشمن مگر یلی بدلیو یوہی اس ہنین کس موقع پیٹ پت رکاب استھاپ کرت حضرت رسول کریم صلی اللہ علیہ وسلم محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینہم بیاگو ابو سفیان بن حرب ستن ورین تائیں نبی رحمت صلی اللہ علیہ وسلم تکلیف دلس اندر سر فرس مگر یلی بدلو مگر یلی ہدایت کرس اللہ تعالی ہن پت بنو یہوئی نجران گورنر رسول کریمان اکہ سات تمام بڑن بڑن جنگن ہن سرگن بدرک احدک حنینک بین لکٹن مارکن ہن سرگن اس ابو سفیان مگر یلی بدلو یلی ایمان سچ مالا مال رب العالمین کور پت بنو یہ اکہ سات نجران گورنر والذین معه نجران یمنس اندر آز تہ اخ بستی اتی گورنر بنو پتہ یہوئی عروا بن مسعود رضی اللہ تعالی عنہ حدیبیہ کے صلح کرنا آو یوس انسات قریشن ہند طرف کمشنر سیکرٹری قریش یوس وفد سوز صلح حدیبیہ خاطر تمیک زیٹھ اس عروا بن مسعود امہ پتہ یل صلح نامہ تیار گو
سلام نام ساو لیکھن گوڑ من محمد رسول اللہ صلی اللہ علیہ وسلم ام کر اعتراض تبن حتال اگر اس تو مانو رسول اللہ چلنے لڑائی یہ مٹائیو اچھن تسلیم تون رسول اللہ آسن نعوذ باللہ حضرت علیہن کر زد تبن لحظ تو شنا رسول برحق فرمائیو ساو لحظ اس کیا جی کرو یہ برداش یہ کہی بونٹ کہیں اس انکار مگر امن آشتی ہوں علم بردار بوئی انسانیت کی بوئی چارو کلم بردار جناب رسول اکرم صلی اللہ علیہ وسلم فرمائے سلی میں ہاو کتن چھت چھے لکبت لبجی رسول اللہ صلی اللہ علیہ وسلم پن دشت مبارک سن مٹو یہ لفظ رسول کریم صلی اللہ علیہ وسلم فرموک اگر سلوش کام وات نیری اگر کینس سکالس ایسی لفظ مٹاو ان پی کہ حیتراز سن اگر چھ یوس وہی کس بنیاد اس پر یوس کو پانے کے اتوس ہری گائیڈنس مگر مٹو یوس اوروا بن مسعود رضی اللہ تعالی عنہ مگر یلی پت مدینہ طیبہ سندر مسلمان بنیو یلی مسلمان بنیو ام پتو شریعت محمدی پیٹ قربان گسل خاطر تیار شریعت محمدی اس پیٹ قربان گسن خاطر تیار اوروا بن مسعود رضی اللہ تعالی عنہ محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینهم سہیل بن عمرو رضی اللہ تعالی عنہ یو زبردست مقرر قریشن ہن کفارن ہن طرف اسی زبردست مقرر بلکہ آیا ایک ساتھ مشورہ یلی گرفتار گو امس حض کرو یم بوٹھم زداند نیبر یوت نہ اجس تقریرس اثر روز کی مگر یہ کور نہ قبول رسول کریم صلی اللہ علیہ وآلہ وسلم انسانیت کلم بردار انسانیت کلم بردار امن آشتی ہند علم بردار یہ چھن اس تسلیم کے امہ پتہ یل اسلام امی اون یہ بنو بوڑ بار مبلغ اسلام دشمنن خلاف اسلام نمائندگی کرنے خاطر باجی اس فرماوا رسول کریم صلی اللہ علیہ وسلم وا یہ من قریشن دی جواب والذین معه اشداء علی الکفار رحماء بینهم حضرت طفیل عمر دوسی دوس قبیلو منو اکی قبیلی ذات چی حضرت طفیل عمر دوسی یہ گو سی انسان مکت المکرمہ سندر یلی نبر پیٹ وفد اسی ور یا کعبس طواف کرن والی اسی ور کفارو مزد اہلی کتابو مزد زمیو مزد امیس واریا انسان کھڑا کرمی یم مکہ سندر داخل سبدن چھ وات مثلا مدینہ پیٹ گسو آکوا جدہ پیٹ گسو بیاکوا ریاض پیٹ یمو بیاکوا طائف پیٹ یمو بیاکوا ہنین پیٹ یمو بیاکوا یم چھ سارے وات اچن مکہ المکرمہ سندر یہ چھو تہ آز تہ وچھن امیس پریت جائی تھمت پریت انٹرنسس پیٹ پنن کارند جوانن ڈیوٹی اے ہفتہ چھ چھ ڈیوٹی پھلن جائے یس تیوری تمس اجی پھمبر اچان دیون دپن اجس توتان چھین مکس مز اتنک اجازت یتان یہ پھم تھے کانن مز کیا سر جی اچھی شخصا دعوت دیون اسلام یس تی تمسن بوزن سچ گسن پھدوی تیار یہ سعادت بزوری بازو نیس یہ اس تیس کلامس اثر تھومت رب العالمین نبر پیٹ یم وفود یون اس کعب طواف کرنے یم اس من تبلیغ کرن کعب کس آنگنس اندر تمو مز اس کی نت کے تیار گسن اسلام ان خاطر تو فیل عمر دوسین کر کو پریت وتی پیٹ جوان ڈیوٹی پھمب ہے اس یور یہ تمہیں سوئے دبن مان تو چچو یہ پاسپورٹ مکس اندر آسنو
یہ اینٹرنس کارڈ اتہ دین پکن توت تائ یتس کالس دنونی کنن اندر ستھائت پھمب ات ونو قرآن مجید بی جائے مجد لا تسمو لحاظ القرآن ولگو فی ہے یہ قرآن مبوزو شور ٲسو ساری پوپ ٲسو کران ساری پوپ چھ اسلامی شریعت کی ساری پوپ کرن چھ اسلامی شریعت کی لالکم تغلبون تاکہ تھی گسو کامیاب ات ون پت جواب رب العالمین وإذا قرئ القرآن فاستمعوا له یل قرآن ٲسو بوزن کن جائے بوزو ون سہ تو ثپ کرو لالک کم ترحمون تاکہ اللہ تعالیٰ کرو رحم امی اسم ڈیوٹی لگمت نوجوان مگر یل ایمان انن یل ایمان سیت مالا مال سپود پتوس مکہ کن گلی کوچن اندر یہ پھیرن یا ایوہ الناس قولوا لا الہ الا اللہ تفلحون ایک ساتھ ہوہا مگر یہ بدلو یل فکر ترس اسلام یل سمجھن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم والذين معه اشداء على الكفار رحماء بينهم بريدا اسلمي بیاکھ صحابی بریدا اسلمی یہ گو سی انسان یل ابو جہلن اعلان کور ہے اس گرفتار ان کرت ہت وونٹ دم بہ تمس انعام یہ بریدا اسلمی درو ہت وونٹ لال چاندر بہ رٹم ہت وونٹ یہ درو گرفتار کرنے رسول کریم اس سرا کا بیاکھ واقعہ سہ ہجرت کس موقع پہ یہ الگ واقعہ کس ما گھر کنفیوژن یہ مطالعہ کران اوے ووم سہ الگ واقعہ یہ الگ واقعہ مگر یل موز لبن کیچو گھنٹوں پتہ بدلو یہ بنو علم بردار رسول کریم صلی اللہ علیہ وسلم هو الذی ارسل رسوله بالهدى ودین الحق لیظهره علی الدین کلہ وکفا باللہ شہیدا اگر امی عقیدہ کی رش کرنی اگر یت کوئی بھی نبی ماننی اگر یت میلاد زاننی اگر ربیع الاول پیغام یہ آش آج تی کری اسلام اس عالمی اسلام اس گلو گلزار رب العالمی مگر شرف تیتھی گھنٹ مانن ول آن تیتھی گھنٹ زانن ول آن کی امس صاحبس متعلق اس گڑے ونیو قرآن مجید حضرت عیسیٰ علیہ السلام سند واقعہ از کال سبن مریم یا بنی اسرائیل یل حضرت عیسیٰ علیہ السلام پنس قومس وون بنی اسرائیل وون بنی اسرائیل گئی دراصل حضرت یعقوب علیہ السلام سن اولاد بنی اسرائیل وون حضرت عیسیٰ علیہ السلام انی رسول اللہ الیکم بچس اللہ تعالیٰ سن طرف تہ کن رسول مصدقن لما بین یدی من تورات بچس تصدیق کرن تورات کر میں نازل رب تورات اندر یہ کیسا چھو بچس تمیک تصدیق کرن یعنی حضرت موسیٰ اس پتہ آو یہ بچس تصدیق تمیک کرن بیئی کیا چھس کرن ومبشرن برسول یاتی من بعد اسمه احمد بیشو بشارت دیون خوش خبری دیون اطلاع کرن مے پت ایو بیاخ پیغمبر یم سود اسمی گرامی آشی حضرت احمد مجتبی صلی اللہ علیہ وسلم تمام سیرت چن کتابن اندر ابن کثیر اندر یل مدینہ طیبہ اندر ہجرت کس موقع پہ تشریف نیو حضرت رسول کریم صلی اللہ علیہ وسلم وارہ لٹ تہ بوزم ہجرت واقعہ قبا پتہ یل و بنو نجارن ہندس محلس اندر بنو نجار تتن آباد یتن ونکن مسجد نبوی
یم گبیت تمن آسی اقدم یون یمن تمنا تمن واتنائی رب العالمین اس تی واتنائی بار بار اہل و عیال ہیت بنو نجار اس اکی بسد یکن ونکن چھو مسجد نبوی مے پیو پرن وستاد یاد مولانا مبارکی علیہ رحم سوز دپن امہ بنو نجار چھ لکھ لکھ کوئی ژور پانچ ورش درائی یم آس ون استقبال اندر نہنو ابنا آو بنو نجار یہ گوس آسن مبارکی صاحب تہ ونکن سمجھاور وول اتی یہ تہ انداز کیا اس آسن نہنو ابنا آو بنو نجار اسلسی بنو نجار کی اولاد بلکہ اس مبارکی صاحب ون ات خاندان اندر اس ماتامال رسول کریم صلی اللہ علیہ وسلم یم لکچ لکچ کوری آس ونن اسلسی استقبال کرنے آمت ماتامال طرف یا رسول اللہ صلی اللہ علیہ وسلم بنو نجارن ہندس مالس اندر زبردست بھیڑ گئی جمع کیا سوری اس دفن سانی نت سانی تھین تشریف اچھ میں ورائے لٹ وضاحت کرمز ابو ایوب انصاری رضی اللہ تعالی عنہ سوسی قسمت اندر بہرحال دفن بھیڑ اندر آو یہ بھیڑ سٹن سٹن بھیڑ مل جاؤ اک جوانا اتس کت لفاف رچانا کاغذانا اک وٹ یہ اتس کت یہ پکان ام بھیڑ مل یہ پلنو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم یہ گو کامیاب اوتن واتنس اندر گو یہ کامیاب تو لفاف تھمون پلنو دست مبارکس اندر رسول کریم صلی اللہ علیہ وسلم یم تہ کم خوش قسمت یمن موقع آو کان چیز دنس دست مبارکس اندر حضرت رسول کریم صلی اللہ علیہ وسلم کس تان کن دتک اس پارن زان پان تگہ پارن پارن اسک نگان یہ اس اللہ تعالیٰ سن منشا ات من حکمت اگر پان لکھن پرن آن ویسے تنیاؤ کفارو اہل کتابو یہ پانے بناون یہ کتاب اوے اس اللہ تعالیٰ ہن تھمت ام نش دور نتگن لکھن تو نتگن پار یہ تو قرآن مجید کس الہمی کتاب آسنس کا چیلنج ہے یمن رٹک یہ دس تان پرن والس کن تل سا یہ پار ام لفاف مسرو کاغذہ دپن یتھ گمت لکھمتس تقریباً دون شہت وری یہ دون شہت وری لکھمت تم وقت یسربک بادشاہ یعنی مدینک بادشاہ اس قوم تبوک اوسمت دون جائن قرآن مجیدس اندر امیک تذکرہ قوم تبوک دون جائن دون آئین اندر میں پورمت تذکرہ یہ بادشاہ اس تورات زانن زبور زانن انجیل زانن یہ اس ات علاقس حکمران اس ونکن وی مدینہ طیبہ ناو اسس یسرب یا گاوا مگر ہمن کتابن اندر اسن پورمت آخر زمان کس پیغمبر سن ورود مسعود آسی یہ سرزمین خضرن ہند باغ سیکہ دار کوہی احد سرخی لہذا اس امس پور یقین یت ان تشریف آخر زمانک پیغمبر جناب سید المرسلین صلی اللہ علیہ وآلہ وسلم اکیل ہمدانی پنس تفسیر اندر یون دپن ام یلی مسرو ات اندر اس عربی اندر مضمون یمک شرائط پور کورمت کم تار کیا ونمت شہید تو اللہ احمد انہو شہید تو اللہ احمد انہو بہسی شہت ولی برو گواہی دون تم چھو رسول برحق یا رسول اللہ صلی اللہ علیہ وآلہ وسلم رسول من اللہ باریو نسمے رسول من اللہ باریو نسمے تو حضیو
کائناتس کن تمام انسانن کن بیشت رسول یہ پت قرآن ون کلیا ایوہ الناس انی رسول اللہ الیکم جمعیا ایم صاحبن تھومت قریب قریب شاہت وری بروٹ لکھت شہید تو اللہ احمد انہو رسول من اللہ باریو نسمی بے کیا لکھ بھو لوکان مدا عمری الى عمری ماشاءاللہ لوکان مدا عمری الى عمری ہر گاہ میں 30 عمر آس ہے بلا بہا تون زمان یا رسول اللہ ہر گاہ میں تھی تو آئی ہر گاہ بہت تو تان زندہ آسا یل تو یور تشریف انی ہو تل کیا کر رہا ہو لکن تو وزیرن لہو کما ابن انی ہے لکن تو وزیرن لہو کما ابن انی ہے بحث بنہا وزیر وزیر مانے گو بور تلن وول ات پور بنیو وہ پتہ تھی حضرت علی المرتضی رضی اللہ تعالیٰ عنہ یہ تو اس تورات اندر لکھت پتر برادر بن یمن وزیر بور تلن وول یمن کامن اندر سادن وول دپن لکن تو وزیرن لہو کما ابن امی ہے یہ تو ولن دپن وشہد وشہد تو بزئی بسئی پی ادا ہو وشہد وجہد تو بسئی پی ادا ہو ہر گاہ حزب لبہ تون زمان تلوار سے کر رہا جہاد تو جن دشمنن سے یا رسول اللہ صلی اللہ علیہ وسلم وجہد تو بسیف اداؤہو وفرجتو کل غم عن صدری وفرجتو کل غم عن صدری بحث کر رہا کوشش تہذی سینے مبارک پہ تہذی غم لسراؤلس یا رسول اللہ صلی اللہ علیہ وسلم بادشاہ تو بن لکھوت قریب قریب شہت وری برو مدینہ طیبہ سندر پنس خاندان سندر تھومت کھات تمن کرمز وصیت اولادن ہرگاہ تہ تھی آو تو تہ واتن ایزو ہرگاہ نہ تہ لوبو پنن اولادن ون زو تہ واتن ایزو ہرگاہ نہ تمو تہ لوب تمن ون زو پنن اولادن کر زو وصیت مگر گژھ وہ یہ کھات واتن امانت بدست پاکی حضرت رسول اللہ صلی اللہ علیہ وسلم برابر ووت یہ خط حضرت رسول کریم اسلیش یعنی محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینہم امی پتہ 15 ہجری اندر مدینہ طیبہ ووت لکھک واریہن حکمرانن سلاطینن خط اوے چھس ونن اسلام پھلو نہ بزور شمشیر اسلام پھلو دعوت سس یہ چھس از تہ فارمولہ ٹھیک پن دفاع کرن دفاع خاطر سامان تھون مگر پھلو اسلام اخلاق آداب امن و عاشقی سیرت ست حضرت رسول کریم سے صلی اللہ علیہ وسلم سن شوال 15 ہجری اندر رحمت للعالمین ناو چی کتاب اندر لکھت مختلف حکمرانن سوزک اسلامی خطوط انشاءاللہ چھ میں امید تم چھاپ بساری کتاب ہند صورت اندر تمن دعوت نامن اندر کیا اس میں نش موجود سیرت چن کتابن اندر امن لکھک یور دعوت نام ہے اسلام کرتو قبول ہے اسلام پیغام چھ کی اور یون وفود
ییٚلہِ تِم بوزان ٲسۍ مدیٖنے طیبس اندر گٔے اسلٲمی سٹیٹ قٲیِم کُنہِ جنگُ جدالہٕ بغٲر بدر گوٚو مگر ییٚلہِ تِم اورٕ آیہِ لڑٲے کرنہِ اوہد سپدیو مگر ییٚلہِ تِم اورٕ آیہِ حملہٕ کرنہِ امہِ پتہٕ گٔے اتہِ اسلٲمی سٹیٹ اکھ اسلٲمی ریاست قٲیِم وۄنۍ ٲسۍ کینٛہہ وفود یِوان نیبرو مُلکو پٮ۪ٹھٕ یِمنٕے اندر آو سدہن نفرن پٮ۪ٹھ مُشتمِل اکھ وفدار حبیب بن عمرو ناو سٕنٛدِس قیادتس اندر حبیب بن عمرو سٕنٛدِس قیادتس اندر آو وفدار مدیٖنے طیبس اندر دروقتہِ حضرت رسول اللہ صلی اللہ علیہ وسلم یہِ اوس پنٕنۍ بادشاہن سوٗزمُت یہوٗدی نصارا یِم ٲسۍ امہِ ساتہٕ مُختلِف ممالِکن اندر ژٕ کر سا تِمن سۭتۍ سوال جواب یا مُلاقات سپدُس واریاہ زیوٗٹھ چھُ چوٗنٛکہِ خۄطبس اندر چھِ تنٛگ دٲمٲنی آسان أکِس رٮ۪وایتس اندر آمُت یا مسایا ریشمی لِباس لٲگِتھ یِمن دیُت نہٕ مُلاقات رسوٗلہِ کٔریٖمن صلی اللہ علیہ وسلم یہِ کٔڑِو گۄڈٕ نٮ۪بر کیٛازِ ریٖشِم چھُ مُسلمان مردس حرام یِتھ پٲٹھۍ سۄن چھُس حرام جٲیِز چھَس تَمہِ ساتہٕ اگر ڈاکٹر تجویٖز کَرٮ۪س کینٛہہ بٮ۪مارِ چھِ تِم یَتھ تُہۍ خٲرِش چھُو وَنان اگر کٲنٛسہِ سۄ بٮ۪مٲرۍ آسہِ رۄب کٔرِن بٮ۪مارَن شِفا سُہ ہیٚکہِ اِستعمال کٔرِتھ اَمہِ پَتہٕ آیہِ یِم سادٕ پَلوَن اندر حبیب بن عمروہن کوٚر سوال مےٚ ؤنۍ تو حظ ساروی کھۄتہٕ بہتریٖن عمل کیٛاہ فرمویس اصلا تو لِوقتِ ہا بہتریٖن عمل گٔے نٮ۪ماز پَرٕنۍ وقتس پٮ۪ٹھ زٲنِتھ تہٕ مٲنِتھ نہٕ ژیر کَرُن کینٛہہ نٮ۪ماز پَرٕنۍ پَنٕنِس وقتس پٮ۪ٹھ یہِ لوٚگ دوٚیِم سوال کَرنہِ دوٚپُن اَدٕ حظ یِتُے اوس مےٚ سوال مگر سٲنِس مُلکَس اندر سٲنِس شہرَس اندر چھُنہٕ روٗد پٮ۪وان واریاہ کالہٕ پٮ۪ٹھ تُہۍ کٔرۍتو حظ دعا سٲنِس علاقَس گوٚژھ روٗد پیوٚن سٲنِس علاقَس گوٚژھ روٗد پیوٚن دعا کوٚرُکھ اللہم اسقِہِم الغیثا فی وادیہِم مانا گوٚو رَبا یِہنٛزِ وادی اندر ترٛاو بٲرِش یہِ لوٚگ عرض کَرنہِ دوٚپُن نہ حظ دستہِ مُبارک تُلۍتو تھوٚد واریاہ چھِنہٕ اَسہِ بیکل ٲمٕتۍ مٲدانَس اندر اگر فرضہٕ پَتہٕ کانٛہہ اَتھٕ تُلان اِنفرٲدی طور یَکدَم چھُس بہٕ دٔتی آسنُک فُتوا دِوان کٔہی دٔلیٖل اُن کے پاس نہیں جھوٹ کہہ رہے ہیں فضوٗل کہہ رہے ہیں اِنفرٲدی طور دعا کَرنہٕ سُنٛد کانٛہہ اعتراض ہاں کُنہِ ساتہٕ کَرو اَتھ ترٛاوو پَتھَر تہِ کُنہِ ساتہٕ کَرو اَتھٕ تُلنٕچ کُنہِ ساتہٕ کَرو اَتھٕ تُلِتھ کٔہی اعتراض نہیں أمۍ کوٚر عرض اگر چھِ یہِ فرضہٕ پَتہٕ اوس نہٕ اَتھ چھِ وَنان اصوٗلہِ حدیٖثَس اندر استدلال کانٛہہ عمل تِہِنٛد ہیٚکہِ بیٚیِس جایہِ یِہوٚے دٔلیٖل بٔنِتھ أمۍ کوٚر عرض دوٚپُن اَتھ حظ دستہِ مُبارک تُلۍتو تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم خۄطبَس اندر خطیٖب اگر یِتھ پٲٹھۍ تُلہِ اَتھٕ تَتھ چھَنہٕ دٔلیٖل کینٛہہ خۄطبَس اندر گژھِ خطیٖب دعا کَرنہٕ وِزِ یِتھ پٲٹھۍ تُلُن تہِ چھُ مصنوٗن طٔریٖقہٕ یعنی دۄشوَے اَتھٕ ہیٚکہِ نہٕ خۄطبَس دوران دعا خٲطرٕ تُلِتھ بیٛاکھ گوٚو ہاونہٕ خٲطرٕ تُلہِ یِتھ پٲٹھۍ تُلِکھ دستہِ مُبارک دَپان دۄنوَے دستہِ مُبارک تُلۍ تھوٚد حضرتِ رسوٗلہِ کٔریٖمَن مگر مُسکراوان وٕچھو یِمو محدثیٖنو تہِ کۭژاہ محنت چھِ کٔرمٕژ دَپان ییٚلہِ یِم دستہِ مُبارک تھوٚد تُلِکھ لبہاے مُبارکَن پٮ۪ٹھ ٲس ہلکہٕ اَسلہٕ ہَنا یعنی ہمی ییٚلہِ ووٚن نہ حظ اَتھٕ تُلِتھ کٔرۍتو دۄنوَے دستہِ مُبارک تُلۍ رسوٗلہِ رحمت اللہ اَمہِ پَتہٕ کوٚرُکھ دعا دَپان یہِ وفد گوٚو واپَس ییٚلہِ یِم واپَس گٔے اَتہِ کوٚرُکھ مولوٗم یِمو دوٚپ روٗد پیوٚو پٔتمٮ۪ن دۄہَن کَر سا پیوٚو فلٲنۍ وارِ کَمہِ ٹایمہٕ ییٚمہِ ٹایمہٕ برابر تَمی وقتہٕ ییٚمہِ وقتہٕ دعا کوٚرمُت اوس رسوٗلہِ کٔریٖم صلی اللہ علیہ وسلم محمد رسول اللہ والذین معہ اشداء علی الکفار رحماء بینہم اور یِمنٕے اَتہِ دِتُکھ نجران کِس بادشاہ سُنٛد اکھ وفد اکھ آو
أتھ وفدس پتے آو نجران کس بادشاہ سند وفد یس عیسائی بادشاہ أم سوز پن وزیر اعظم بیس سیکرٹری یمس ناو اس عبداللہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ابن حشامن تہ لیوکھمت سیرت چن کتابن اندر تہ لیکھت صفی الرحمن مبارک پورین تہ اونمت بیئن کتابن اندر دپن یہ آو بیاکھ وفد مدینہ طیبس اندر تھوڑا تحقیقات کرنے خاطر زیاخر زمانک پیغمبرن اعلان کورمت دپن یم یل آئی یمو لیکھ نیبر کن سلپ یا دوپک کانس اس یہ تہ ست مگر یہند یل چال ڈال دوری وچھک یمن دیت نہ اجازت رسول کریم صلی اللہ علیہ وسلم مسجد نبویس اندر تشریف فرما یم گئی حضرت عثمان رضی اللہ تعالیٰ عنہ تمس سیا بی عبدالرحمن بن اوفس نش رضی اللہ تعالیٰ ہت حض سوزائے بادشاہ ملاقات خاطر اسے بوزمت مگر اچھ ملاقات اجازت یہ کیا دلیل تمن دون صاحبن ستی تجارتی تعلقات اوے ظاہر حضرت عثمان رضی اللہ تعالیٰ عنہ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ تمن ستی تجارتی تعلقات حضرت عثمان ونکھ ہے بہ ون مشور تھی آمت ریشمی لباس لاگت بیو نرین اندر سن سند کر اخ ریشمی لباس بیو سن سند کر ولیو بیمو سوت حضرت علی المرتضی رضی اللہ تعالیٰ عنہ نش تمن پرسو مشور گئی حضرت علی رضی اللہ تعالیٰ عنہ اب یہ نظر دس دکھے یہ سیود کت تہ دیو اجازت رسول اللہ صلی اللہ علیہ وسلم ریشمی لباس ترو پتھر سد ساد لباس یو ساد زندگی رسول کریم سیم سن چھو لوگمت یہ مسلمان مردن حرام تہ کیا تھی مسلمان مگر یہ لگت دلو ملاقات رسول کریم صلی اللہ علیہ وسلم یم گئی ڈیرس پہ بدل پلو سن تھوک تت آئی تو ملاقات کورک رسول کریم ختم رسول بادشاہ انبیاء ختم رسول بادشاہ انبیاء خاک درش تاج سرے اولیاء خاک درش تاج سرے اولیاء ملاقات کرت یل درائن اس زٹھ شرجیل ناو وزیر اعظم امس بادشاہ سن یہ وفدچ قیادت کرن یل ملاقات کرت درائے تو سوال جواب کرک یہ لوگ نبر کن پنس وفدس ون دک واللہ ہی محمد رسول اللہ صلی اللہ رب سم یہ برحق رسول اللہ صلی اللہ علیہ وآلہ وسلم محمد رسول اللہ والذین معہ اشداء علی الکفار رحماء بینہم دین حق اتھ غالب یون کائنات اندر انشاء اللہ مگر اس دعا کرن رب سانے چشم تہ گھس وچن اسی تھی اگر یہ ہے خوش خرم نیرو پتہ دنیا مز او اسی تھی کر یہ دین حق غالب رب العالمین سارسی کائنات اندر مگر اس تہ بری ذمہ کی اس تہ امہ خاطر کوشش کریں اکوئی اک عقید مضبوط صحیح عقید بیئی اتباعی رسول اللہ صلی اللہ علیہ وسلم مضمون اس واریا جھوٹ تو تائیں ووت اچھن امامان دینن ہندس خدمت ہرگز انکار سہ گئی احسان فراموشی مگر اسی یقرری امام مگر اس یل پرس ون تہ کس امام کھوژن بغیر ڈنکے کی چھ سون امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم ساری امام کیا کتھ مودثین کیا کتھ صحابہ کبار کیا کتھ
انبیاء کرام کیا چھ کتھ جبریل امین تہ ات دربار سجر بولا سون مذهب دار حضرت و سلام واخر دعوانا ان الحمدللہ رب العالمین.